چھَس دارِ بیٛاکھ۔ نہایت کمبر بے قرار۔ اکھ چھَس دارِ۔ بیٚیہِ وُچھُن معصوٗمہ نٲلۍ تس ہٕنٛزرا کنس۔ کوٚت مہرازا شوٗر پوٗرمُت زن تس۔ ہے، آغا صٲب، نہ حظ، بیٚیہِ پٔتِمِس۔ اکھ چھَس دارِ۔ بادشاہ گوٚو دریایہِ فراتس کُن چھُ پکان۔ آقا، کَتھ چھِ سیدِ شہدا؟ اکھ چھَس دارِ۔ بیٚیہِ وُچھُن لبہِ دریا پیومُت سرو۔ دَپان، یہِ چھُ اکھ سِپاہ سالار۔ فوجس تَتھ تاراج چھُ کوٚرمُت۔ سِپاہ سالار دوٚپُن، نہ، بیٛاکھ راے چھَس، یہِ چھُ اوسمُت أمِس بادشاہس بوے۔ ییٚلہِ سیٖنَے مُبارکس کُن نظر پیٚیَس۔ دوٚپُن، نہ، أمِس بیٛاکھ صِفت، یہِ چھُ فوجُک علمدار تہِ اوسمُت۔ سٮ۪ٹھاہ وفادار، سٮ۪ٹھاہ وفادار۔ دَپان، یہِ چھُ أمِس وزیٖر تہِ اوسمُت۔ سیٖنہٕ سِپر اوسمُت۔ ییٚلہِ علامت وٕچھُن نا تِمَے۔ اگر بادشاہ خیال۔ سارنٕے کٔر نظر۔ وۄنۍ أمِس وٕچھا ہیوٗ۔ کیٛاہ وٕچھ؟ کیٛاہ گوٚو؟ بہٕ وَنہٕ، جوان وَنَن۔ أمِس شہیٖدَس کیٛاہ ووٚن؟ چھوکھ تَس اَنٛد وَنٛد کٔرِتھ۔ ہاے، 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 ہاے۔ کیٛاہ گوٚو؟ آہ، مردو، چھوکھ تس اندر۔ ہے، کیٛاہ وٕچھان؟ ہے، کیٛاہ وٕچھان؟ وفاداری ہُنٛد علامت، آبداری ہُنٛد علامت، علمداری ہُنٛد علامت۔ ژَچاو مَژاو نَرِ۔ چھوکھ تس اندر۔ بس جاے بناو، بس ؤنِو۔ ژےٚ چھا یُن خیال دَپان سبحان اللہ؟ یہِ چھا علمدار تہِ اوسمُت؟ ہے آقا، ہے سید صٲب، حضرت عباس علمدار۔ چھوکھ تس اندٕ وندٕ کٔرِتھ۔ کیٛاہ علامت؟ ہے، کیٛاہ وٕچھُن؟ کُن راتس أنٛدۍ أنٛدۍ پھیران دِوان۔ بیٚیہِ رَٹہٕ بوٚڑ عمامہ اویزان۔ اَمہِ شہیٖد سٕنٛدۍ لمحہ مُبارک وٕنکٮ۪ن بہر کر۔ تھوٚومُت ٲس۔ عجیٖب گوٚو۔ سُہ شہیٖد، سُہ شہیٖد، تَس ؤنِو۔ لوٚت لوٚت پَران۔ خدایا، کیٛاہ دَپان، کیٛاہ پٮ۪ٹھ شُکُر کران؟ سپنُس۔ سُہ شہیٖد اوسمُت پران۔ یہِ کُس وقت چھُ؟ بس۔ اکھ روایت کرٕ عرض تہٕ دعا کرٕ۔ دپان، اَکہِ دۄہ جناب رسول خدا صلی اللہ علیہ وسلم معوذ فرماوان۔ معوذ پران پننِس دورِ رسالتس منٛز۔ فرماوان اوس، اکھ وقت چھُ یِنہٕ وول۔ میون حسین، یہِ حضرت امام حسین، تنہِ تنہا آسہِ، اعوان انصار آسن أمِس جُدا کٔرِتھ۔ بکمال مظلومیت آسہِ میدانِ کربلاہس منٛز۔ اگر تَمہِ ساتہٕ کانٛہہ أمِس میٲنِس حسین سٕنٛدِس رکابس منٛز شہیٖد سپدِ، اکھ گوٚو شہیٖد، بیٚیہِ بہٕ چھُس پانہٕ فرماوان پیغمبر خدا، 70 شہیٖدن ہٕنٛدۍ ثواب یِنس لیکھنہٕ۔ اَتہِ اوس صحابی اکھ، أمِس ٲسۍ وَنان سید اخنف۔ یہِ چھُ بوزان۔ أمۍ کوٚر تمنا، خدایا، بہٕ نِمہٕ نا تیٖژ وٲنٛس، بہٕ آسہٕ تَتھ زمانَس۔ بہٕ سپدٕ ہا شہیٖد، گویا 70 شہیٖدن ہٕنٛدۍ ثواب ٲسۍ۔ بیٚیہِ وَندٕ ہا جان امام حسین۔ خیر، کینٛہہ دۄہ گٔے جنگ سپد۔ پیغمبر خدایَن دیُت حُکُم جہاد۔ سٲری شہیٖد گٔے، تمامن گوٚو۔ یہِ سید اخنف، یہِ تہِ سپُد شہیٖد۔ أمِس چھُ شاہ کھسان وسان۔ شاندس پٮ۪ٹھ گوٚو سارنٕے شہیٖد۔ سارنٕے دَپان، تۄہہِ ما چھُو تمنا کینٛہہ؟ آفریٖن، تُہۍ چھِو شہیٖد۔ أمِس گوٚو، ژےٚ ما چھُے وَنُن؟ دوٚپُس، اَکھ کَتھ چھِ۔ تُہۍ ٲسِو نا واز پَران؟ مےٚ چھُنا تمنا کوٚرمُت؟ بہٕ گوٚژھُس کربلٲکِس شہیٖدَس، مظلومِ کربلاہَس، سید الشہداہَس رکابَس تٔمِس منٛز شہیٖد سپدُن۔ بہٕ سپدٕ ہا 70 شہیٖدَن برابر۔ آز سپدُس بہٕ شہیٖد، بہٕ کیٛاہ کَرٕ؟ مےٚ روٗدُے یہِ ارمان دِلس منٛز، یا رسول اللہ، اتھ کٔرٕم چارٕ۔ مخبر صادق پیغمبر خدا صلی اللہ علیہ وسلم چھُس وعدٕ کران۔ فرمانس، گژھ، ژےٚ شہادت یہِ قبوٗل، بیٚیہِ سپدکھ تَمہِ وقتہٕ شہیٖد، ژےٚ واتی پیغام۔ ییٚلہِ امام حسین کربلاہس منٛز غزوس تہٕ مکس مدیٖنس درمیان سپُد یہِ دفن، یہِ شہیٖد۔ دَپان گوٚو وقتا۔ کُجا سنہٕ کیٛاہ ہجریس منٛز پیغمبر خداے رحلت فرمٲو؟ سنہٕ 81 منٛز لوٚگ یہِ پیغمبر۔ دَپان ییٚلہِ تَتھ تاراج گوٚو سٲرسٕے فوجس۔ حضرت وُنہِ ٲسِو بوزان، رٔٹِو۔ کانٛہہ روٗد نہٕ۔ حضرت امام حسین چھُ دٔچھُن تہٕ کھووُر نظر یِوان۔ وَنان، یا ابطال الصفا و یا فرسان الہیجا، ما لی انادیکم فلا تجیبونی۔ اے میانیو شیرو، میانیو بہادرو، میانیو غازیو، بہٕ چھُس تۄہہِ آلو کران، تُہۍ چھِو لبیک کران۔ کٕہٕنۍ۔ دَپان تانۍ آو شخصا اکھ آو، ملک اکھ آو، أمۍ تٔمۍ سٕنٛزِ قبرِ صدا۔ دَپان، یہِ ووٚتھ یِتھَے پٲٹھۍ کفن۔ تہٕ درٛاو لاران چھُ، زٔمیٖن سَپٕز، زٔمیٖن ژھۄٹے، تَمہِ عرض کٔرِتھ ووت میدانِ کربلاہَس۔ شجاع مکہ مدینہ۔ اَتہِ چھُ پھیران، اَتہِ وُچھُن نہٕ کانٛہہ زِندٕ۔ اَتہِ چھُ پھیران، وُچھان چھُ، یِتھ پٲٹھۍ پادشاہ حلبن وُچھ، یِتھَے پٲٹھۍ چھُ یہِ تہِ وُچھان۔ سید اُخنُش۔ تَمہِ پَتہٕ چھُ پَکان، چھُ پھیران خیمہٕ گاہسٕے۔ اَتھ امام حسینَس خیمہٕ گاہس۔ اَتہِ چھُ دِوان صدا، یا ابا عبداللہ حسین۔ اَتہِ چھےٚ باوَتھ صرف أکِس، سۄ گٔے جناب زینب علیہ۔ اَدٕ فضا، فضا۔ یہِ چھُ سید اُخنُش، یہِ چھُ میٲنِس جد سُنٛد صحابی۔ یہِ چھُ زِندٕ گوٚمُت۔ أمِس چھِ شہادت لَبٕنۍ۔ کیٛازِ دَپُس؟ امام حسین چھُ تَتہِ تَلہٕ ژھانٛڈان۔ یہِ ووت نزدیٖک، اَسہِ کیٛاہ وُچھ اَمہِ ساتہٕ؟ اَمہِ ساتہٕ کیٛاہ وُچھ امام حسین کیٛاہ؟ کیٛاہ وُچھ؟ کیٛاہ وُچھ؟ عرض کر۔ أمِس امام حسینن وُچھ یہِ شمشیر تُجِن دِژنَس حظ۔ گژھ، کر میٲنِس رِکابَس منٛز سپُد شہیٖد۔ جل گژھ، جل گژھ لَب شہادت۔ دَپان، امام حسین دِژ شمشیر، یہِ سپُد شہیٖد۔ خیر، پَتہٕ امام حسین کیٛاہ اوس؟ کیٛاہ اوس؟ اَمہِ ساتہٕ کیٛاہ مظلوٗمِ کربلا کَر؟ یہِ ہسا وُچھان، یہِ پھیران اَتھ مٲدانِ کربلا یِمَن شہیٖدَن۔ یہِ پھیران۔ اَتہِ کَم سا؟ یہِ کَم؟ اَتھ منٛز بیٚیہِ کُس یِوان؟ بیٚیہِ ہسا یِوان میون پادشاہ حلب۔ یہِ ہا وُچھان أکِس۔ اَدوس، امام حسین پھیران۔ یہِ کیٛاہ کران؟ یہِ پادشاہ حلب۔ اَدوس، حلبُک پادشاہ اوس بیوٚن بیوٚن شہیٖدَن۔ سُہ حلبُک پادشاہ اوس سید اُخنُش جان بیوٚن بیوٚن شہیٖدَن۔ سۄکھ مۄکھ ووت توٚتام۔ ییٚتہِ اوس سُہ شبیہ رسولِ مختار، تسٕنٛز صوٗرت وُچھان وُچھان سپُد نقص۔ وُچھنس رتس تہٕ میٚژِ منٛز نوٗرِ پیشٲنی، زن سُہ آفتاب ابرس اندر۔ سُہ وَنو، تہٕ آو۔ سر کمان گٔیس، پتھر پیوٚو، سُہ ابرو کمان وُچھِتھ دوٚپُن، میانہِ پانو تعریٖف کٔرِتھ أکِس شہزادٕ سٕنٛدۍ۔ مےٚ لَبنہٕ یِوان ییٚمِس شہزادَس منٛز تِمَے اوصاف، تِمَے صفت، تِمَے نِشانہٕ۔ دوٚپُن، پانو تَلَس ؤنِو بیٛاکھ، زَن چھُ شاہ۔ مےٚ آیہِ برابر تِم نِشانہٕ، وۄنۍ تِمے نِشانہٕ۔ دوٚپُن پانو، پھۄلوُن چھُس تیُتھُے۔ وٲژمٕژ چھَس مرنہٕ۔ پانو، کیٛاہ سنا وُنہِ چھا وٲجی ژٕہان؟ سُہ چھا یِہوٚے شہزادٕ؟ دوٚپُن، یِہوٚے شہزادٕ ما آسہِ؟ صدا گوس کنن۔ تانۍ کرِ نظر سُہ بادشاہ وٕچھِ۔